بسم اللہ الرحمن الرحیم۔ جماعت ٲٹھویں، مضموٗن کٲشُر۔ ٹاٹھیو بچو، سون موضوع چھُ اَنہٕ پوشہِ تیٚلہِ ییٚلہِ وَنہٕ پوش۔ یہِ پوٚر اَسہِ راتھ، اَمِکۍ زٕ پیرا پٔرۍ اَسہِ راتھ۔ آز چھُ اَسہِ اَمیُک ترٛیٚیِم پیرا پَرُن۔ پیج نمبر کٔڑِو تُہۍ، پیج نمبر 28۔ ترٛیٚیِم پیرا۔ فصل باونہٕ خٲطرٕ گژھِ آب ہوا تہِ وَیوُن آسُن۔ فصل باونہٕ خٲطرٕ گژھِ آب ہوا تہِ وَیوُن آسُن۔ کُلۍ چھِ روٗد والنَس منٛز تہِ مدد کران، ہوا صاف کران تہٕ ماحول ڈنٛجہِ تھاوان۔ اَوَے چھُ حضرت شیخ العالمہٕ سُنٛد دوٚپ، زرعی ساینسُک اہم نۄقطہٕ، اگر وَن مۄکلَن، پٲداوار تہِ بٲوِ نہٕ، اگر سٲری کُلۍ ژَٹنہٕ یِن، اِنسان ہیٚکہِ نہٕ زِنٛدٕ روٗزِتھ، تِکیٛازِ کُلۍ چھِ سبز پنہٕ ؤتھرَن ہٕنٛدۍ ذٔریعہٕ کاربن ڈاے آکسائیڈ پانَس اندر شرٛپراوان تہٕ آکسیجن واپس ترٛاوان۔ اِنسان تہٕ بیٚیہِ واریاہ زُو زٲژ چھِ آکسیجن گیس سۭتۍ زِنٛدٕ۔ اکھ اکھ سبز پنہٕ ؤتھر چھِ اکھ اکھ تھدِ پایِچ نوزُک لیبارٹری، یِم چھِ آکسیجن پٲدٕ کران۔ اَسہِ پَزَن نہٕ کُلۍ ژَٹٕنۍ۔ اگر اکھ کُل ژَٹو، 10 کُلۍ گژھو رُوٕنۍ۔ وَن اگر مۄکلَن، سیٚکیُل کَڑِ اَنٛدٕ وَنٛدٕ واش، ماحول ڈَلہِ، پٲداوار بویہِ نہٕ، اولوٗدگی ہُرِ تہٕ زٔمیٖنُک حُسن راوِ۔ اَسہِ پَزِ وَنَن رٲچھ کَرٕنۍ، تِکیٛازِ ییٚلہِ وَن چھِ، تیٚلہِ چھِ اَن۔ فصل باونہٕ خٲطرٕ گژھِ آب ہوا تہٕ وَیوُن آسُن۔ دَپان، فصل وَونہٕ خٲطرٕ ہسا گژھِ آب تہِ آسُن اَصٕل تہٕ ہوا تہِ گژھِ آسُن وَیوُن۔ کُلۍ چھِ روٗد والنَس منٛز تہِ مدد کران۔ کُلۍ چھِ کران روٗد والنَس منٛز تہِ مدد، ہوا صاف کران تہٕ ماحول ڈنٛجہِ تھاوان۔ ہوا تہِ چھِ صاف روزان، ماحول تہِ چھِ روزان ڈنٛجہِ۔ اَوَے چھِ حضرت شیخ العالمہٕ سُنٛد دوٚپ، زرعی ساینسُک اہم نۄقطہٕ، اگر وَن مۄکلَن، پٲداوار تہِ بویہِ نہٕ، اگر سٲری کُلۍ ژَٹنہٕ یِن، اِنسان ہیٚکہِ نہٕ زِنٛدٕ روٗزِتھ۔ دَپان شیخ العالمہٕ سُنٛد دوٚپ چھُ یہِ، وَن پوش تیٚلہِ ییٚلہِ اَن پوش چھِ تٔمی ووٚنمُت۔ یہِ ووٚن مےٚ راتھ تہِ تۄہہِ پٔتمِس یَتھ منٛز، سبقَس منٛز۔ تٔمۍ چھُ ووٚنمُت، یہِ چھُ اہم نۄقطہٕ کہِ اگر وَن مۄکلَن، پٲداوار تہِ بویہِ نہٕ، اگر سٲری کُلۍ ژَٹنہٕ یِن، اِنسان ہیٚکہِ نہٕ زِنٛدٕ روٗزِتھ کِہیٖنۍ، تِکیٛازِ کُلۍ چھِ سبز پنہٕ ؤتھرَن ہٕنٛدۍ ذٔریعہٕ کاربن ڈاے آکسائیڈ پانَس اندر شرٛپراوان تہٕ آکسیجن واپس ترٛاوان۔ یہِ چھُ سون ساینس تہِ وَنان۔ کیٛاہ چھِ دَپان؟ کُلۍ چھِ سبز پنہٕ ؤتھرَن ہٕنٛدۍ ذٔریعہٕ کاربن ڈاے آکسائیڈ پانَس اندر شرٛپراوان۔ یِم چھِ کاربن ڈاے آکسائیڈ چٮ۪وان تہٕ آکسیجن چھِ واپس ترٛاوان۔ اِنسان تہِ بیٚیہِ واریاہ زُو زٲژ چھِ آکسیجن گیس سۭتۍ زِنٛدٕ۔ اِنسان چھِ بیٚیہِ واریاہ یِم سٲری زُو زٲژ چھِ، یِم چھِ آکسیجن سۭتۍ زِنٛدٕ۔ اکھ اکھ سبز پنہٕ ؤتھر چھِ اکھ اکھ تھدِ پایِچ نوزُک لیبارٹری۔ دَپان اکھ اکھ پنہٕ ؤتھر چھِ آسان، سبز پنہٕ ؤتھر یُس آسان چھُ کُلٮ۪ن پٮ۪ٹھ، یہِ ہسا چھِ اکھ اکھ تھدِ پایِچ نوزُک لیبارٹری۔ یِم چھِ آکسیجن پٲدٕ کران، یِم ہسا چھِ آکسیجن کران پٲدٕ۔ اَسہِ پَزَن نہٕ کُلۍ ژَٹٕنۍ، اَسہِ پَزَن نہٕ کُلۍ ژَٹٕنۍ کینٛہہ۔ اگر اکھ کُل ژَٹو، 10 کُلۍ گژھو رُوٕنۍ۔ اگر اکھ کُل ژَٹو، 10 کُلۍ گژھو رُوٕنۍ۔ وَن اگر مۄکلَن، سیٚکیُل کَڑِ اَنٛدٕ وَنٛدٕ واش۔ دَپان اگر وَن مۄکلَن، جنٛگل مۄکلَن، سٲرسٕے گژھِ سیٚکھٕے سیٚکھ۔ ماحول ڈَلہِ، ماحول گژھِ آلوٗد، پٲداوار بَنہِ نہٕ، پٲداوار تہِ بَنہِ نہٕ کِہیٖنۍ، فصل تہِ بَنہِ نہٕ کِہیٖنۍ۔ اولوٗدگی ہُرِ تہٕ زٔمیٖنُک حُسُن راوِ۔ دَپان اولوٗدگی گژھِ زیادٕ، زٔمیٖنُک حُسُن راوِ۔ اَسہِ پَزِ وَنَن رٲچھ کَرٕنۍ، تِکیٛازِ ییٚلہِ وَن چھِ، تیٚلہِ چھِ اَن۔ باقٕے وَسَلام۔